वारिया नफर वुचो तो इस्लामस मज यम गुलाम आय बनाय तम तथ गुलामी पे फख्र करान पत ज़ैद बिन हारिसा रज़ियल्लाहु तआला अन्हु पन्न वालिदैन सत अम्स गुन नानी हाल अम्स मातामाल गुन डाको त्रो बुथ अत काफिलस पे त्रो डाकुल हमल और याव कैद करने पे आव यमन पे अन्न पत आव मक्कास मज कन उकाज किस बाजारस मज अत उकाज किस बाजारस मज हजरत खदीजा रज़ियल्लाहु तआला अन्हा बाब थनन तम दित गिफ्टस मज हजरत खदीजा रज़ियल्लाहु तआला अन्हास हजरत खदीजा रज़ियल्लाहु तआला अन्हा अमिस गिफ्टस मज दिवान रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम गुलामस पत ये क्या टाइम गो अमिस घर लज पता सोन नेचू डाको न्यू सह कुनमुत कत मक्कास मज हाजो वोन क्या हज कर हाजो वोन सह फलान जाए अम सुन मोल मोज अम सुन माम आव यम आई मक्का अत कोर मालूम यह कम मल हेतुत अत वोन यह रसूलुल्लाह समो मल तम मल हेन गिफ्टस मज आमुत बहरहाल अमन वन यह अम गुलाम यम गई पैगम्बर करीम सल्लल्लाहु अलैहि नश अर्ज़ कोर या रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम गुलाम तुन यह सोन नेचू तो यूता पोस अमिस मंगो दिमो मुह मांगे दाम दिमो यूता तुम मंगो दिमो तुम रसूलुल्लाह सल्लल्लाहु फरमान बह कर पोसन सौदा कि प्रो कम ज़ैद बिन हारिसा रज़ियल्लाहु तआला अगर यह गसन खतर तैयार मे पोस मो जरूरत अमस प्रो बहरहाल अम पे हजरत ज़ैद बिन हारिसा रज़ियल्लाहु तआला बुलाव अमिस वन वन क्या वन मोल वो नेचू ये क्या गुलाम यमन ये गर जमीन ज़रात पख्तूर ज़ैद बिन हारिसा रज़ियल्लाहु तआला अकु जवाब दिवान मे तौर यून मे गुलामी पसंद और अम पे रसूलुल्लाह पे ऐलान करान मक्कास मज कि ज़ैद बिन हारिसा पे रसूलुल्लाह हुंद औलाद और अत गुलामी पे ज़ैद बिन हारिसा फख्र करान कि अगर बह गुलामी बनो मोन तकदीर बनो कतन अति बह तकदीर नहीं और यह मोन बखत यह गुलामी बन दुनिया तौर पर वो यह बनो गुलाम मगर अत गुलामी पे क्या करान फख्र मे गई गुलामी कम हासिल रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम या इथे पे वो बिलाल हबशुक एथोपियुक पता सह कोत मक्का पे इस्लाम कबूल कर पे छो पे अबू बकर सिद्दीक़ रज़ियल्लाहु अन्हु मल तम कोर आज़ाद यह गुलाम मगर अत गुलामी पे हजरत बिलाल रज़ियल्लाहु अन्हु क्या करान फख्र करान तुम पता रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम फरमान बे सहाबा सैयदना बिलाल यह गो सोन बिलाल हबशुक क्रीन षम नासस वेठ रसूलुल्लाह क्या फरमान यह गो सैयदना बिलाल यह गो सोन बिलाल गो कुछ सात इंसान हेकान गुलाम ते बनयित अमिस अप दमुन मगर यम सलम चीज अमस खतर खर ये पे वो हजरत यूसुफ अलैहिस्सलातु वस्सलाम क्या गुलाम बनाम मगर अमी गुलामी बनो हजरत यूसुफ अलैहिस्सलातु वस्सलाम क्या बादशाह क़ाल या बुशरा हादा गुलाम अमे दिस अतन क्रेख क़ाल या बुशरा दोनो खुश खबरी नो हादा गुलाम यह हसा गुलाम यथ मज वअसरुहु बिदाअतन वल्लाहु अलीमुम बिमा यअमलून अल्लाह ताला वनान अमो हसा छुपो हजरत यूसुफ अलैहिस्सलातु वस्सलाम बिदाअतन माली तिजारत ज़ानित वल्लाहु अलीमुम बिमा यअमलून अल्लाह ताला फरमान कि अस खबर यह कैसा यम करान वशरहु बिथमनिन बख्सिन दराहिम मादूदात बे सुनमो कैसस लकटिस कीमतस सुनमो हजरत यूसुफ अलैहिस्सलातु वस्सलाम कनित वकान फीही मिन ज़ाहिदीन यम अत कन्नस मज बेरगबत तो यम सूरह यूसुफ ज़ायत बैनात तो गोडनेथ अल्लाह ताला फरमावान वजाअत सय्यारतुन फअरसलू वारिदहुम पत आव अपर काफिला कुरान मजबगी यस कत कुरान सह बयान करान क्या कुरान करान मुख्तसर बयान कि हजरत यूसुफ अलैहिस्सलातु वस्सलाम क्यूरिस मज यह कचन दोहन यह कतिस टाइमस अत दरमियानस मज कम वाक़ा आय पेश कुरान यह बयान करान क्या कुरान नटशलस मज बयान करान वजाअत सय्यारतुन अम पे हसा काफिला सयारत वन तथ काफिलस मुसलसल सफ़र करान तो ये काफिलो ब्रोह पकान अमन नफर युस आबुक इंतजाम करान युस आबुक बंदोबस्त करान अथ काफिलस तो यह काफिल तथी रुकान ये आबुक बंदोबस्त आसा तो अमन यह नफर यह आबुक बंदोबस्त करान अल्लाह ताला फरमावान कि ये हसा यह काफिल आव तो पत क्या कोर ये काफिल आव वजाअत सय्यारतुन फअरसलू वारिदहुम फ़अदला दलवा अमे हसा त्रो पन डोल अथ मज तो यह काफिल कुस यह कत पे आमुत कुरान यह बयान करान कि अलबत्ता मुफस्सिरीन किराम लेखान बयान
کہ یہ قافلہ ہسا اوس شام پٮ۪ٹھ یِوان تہٕ یہِ ہسا اوس مصر کُن گژھان. ییٚمۍ قٲفلن حضرت یوٗسف علیہ الصلوۃ والسلام غلام بنوو، غلام بٔنِتھ پانس سۭتۍ نیوٗ. یہِ قافلہ ہسا اوس مصر پٮ۪ٹھ شام کُن گژھان تہٕ شام گژھان گژھان مصر گژھان گژھان ہسا رٲو اتھ اَڑوَتہِ وتھ تہٕ یِم ہسا لٔگۍ اتھ بیابانس اتھ جنگلس انٛدر یتھ منٛز حضرت یوٗسف علیہ الصلوۃ والسلام تروومُت اوس بایو. تہٕ یہِ ہسا اوس یِہوے قٲفلہٕ. تہٕ اللہ تعالیٰ فرماوان ییٚلہِ ہسا وۄنۍ یہِ قٲفلہٕ اوٚتن ووت تِمو سوٗز یہِ سِکایا، یہِ نفر سوٗزمُت ژٕ وٕچھ سا سانہِ خٲطرٕ تریشہِ ہُنٛد انتظام کر ژٕ. قال یا بشرا ہاذا غلام. اللہ تعالیٰ فرمان ییٚلہِ ہسا أمۍ اتھ منٛز ڈول تروو أمۍ دِژ أمِس ٲسۍ کرٛٮ۪کھ نِتھ یا بشرا ہاذا غلام. نہ خۄش خبری ٲسۍ نو یتھ منٛز درٛاو اکھ غلام. غلام چھِ ونان أمِس غلامس تہِ، ییٚمِس لُکھ غلام ٲسۍ بناوان غلام چھِ ونان عربیس انٛدر بچس تہِ. تہٕ یہِ لوگ یِمن وننہِ قال یا بشرا ہاذا غلام، یہِ ہسا چھُ اکھ غلام. واسرہُ بدعتن. پتہٕ ہسا چھُپو یِمو حضرت یوٗسف علیہ الصلوۃ والسلام یہِ زٲنِتھ کہِ یہِ چھُ اکھ مالی تجارت، أمِس ہسا یِن اکھ پونٛسہٕ یہِ ہسا کٕنوُن أسۍ. اللہ تعالیٰ بیان کران یِمو چھُپو حضرت یوٗسف علیٰ نبیٖنہ علیہ الصلوۃ والسلام کہِ یہِ ہسا کٕنوُن أسۍ. واللہ علیٖمٌ بما یعملوٗن. اللہ تعالیٰ فرمان کہِ بہٕ ہسا چھُس زانان، مےٚ چھِ باخبر چھُس بہٕ یہِ یِم کران ٲسۍ. یعنی اللہ تعالیٰ چھُ فرمان یہِ منظر حضرت یوٗسف علیہ الصلوۃ والسلامس سۭتۍ پیش آو، یِم سٲلِم چیٖز ہسا اوس اللہ تعالیٰ واچ کران. اللہ تعالیٰ چھِ یِم پتہ، یِم سٲلِم چیٖز اوس اللہ تعالیٰ وٕچھان. اور امہِ ذٔریعہٕ چھُ رسول اللہ صلی اللہ علیہ وسلمن یہِ کتھ یِوان وننہٕ کہِ کٲفر یہِ کینٛہہ سا تۄہہِ سۭتۍ چھِ کران امِچ سٲلِم خبر چھِ حضرت اللہ جل شانہُس. یُس ظُلمہٕ ستم تۄہہِ پٮ۪ٹھ چھُ یِوان کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ امہِ نِش اللہ تعالیٰ چھُ امہِ نِش باخبر. یہِ چھُ اللہ تعالیٰ سٲلِم وٕچھان. چاہے حبشٕچ ہجرت ٲسِن، چاہے شعیب ابنِ طالبٕکۍ 3 ؤری ٲسِن، چاہے سُہ طایفُک سفر ٲسِن یتھ منٛز رسول اللہ صلی اللہ علیہ وسلم لہوٗ لہان آیہِ کرنہٕ، زخمی گٔے. یہِ سٲلِم چیٖز اوس اللہ تعالیٰ وٕچھان. چاہے سُہ واقعہٕ ٲسِن ییٚلہِ اوٗنٛٹنہِ ہُنٛد ڈوٚمب آو پیغمبر کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ تراونہٕ، اللہ تعالیٰ چھُ فرماوان اللہ تعالیٰ کیاہ چھُ ونان، اللہ تعالیٰ چھُ فرمان واللہ علیٖمٌ بما یعملوٗن. اللہ تعالیٰ چھِ سٲلِم پتہ. اگرے اللہ تعالیٰ یژھِ یِمن کٲفرن کرِ اللہ تعالیٰ صفہٕ ہستی مٹایہِ اللہ تعالیٰ، مگر اللہ تعالیٰ چھُ ونان اسہِ چھُ یِمن دِژمٕژ فرست، اسہِ چھُ یِمن دیُتمُت اکھ ٹایم اکھ پنُن مُقرر کوٚرمُت. اتھ ٹایم ییٚلہِ یِمن واتہِ پتہٕ یی نہٕ یِمن فرست دِنہٕ کِہینۍ. اللہ تعالیٰ چھُ فرماوان اتھ منٛز واللہ علیٖمٌ بما یعملوٗن. اللہ تعالیٰ چھُ زانان. یا رسول اللہ صلی اللہ علیہ وسلم یِتھ پٲٹھۍ حضرت یوٗسف علیہ الصلوۃ والسلام پتہٕ غالب آو یِمن باین پٮ۪ٹھ، پتہٕ باین معٲفی دِژن، غلبہٕ لوٚبُن یِمن پٮ۪ٹھ. یِتھے پٲٹھۍ ووت اکھ سٹیج، اکھ وقت واتہِ سُہ تہِ کہِ اللہ تعالیٰ دِیو تۄہہِ غلبہٕ یِمن مکہٕ کٮ۪ن مُشرِکن پٮ۪ٹھ. تُہۍ ییٚمہِ ساتہٕ یژھِو، اگر تُہۍ ییٚمہِ ساتہٕ یژھِو تُہۍ ہیٚکِو یِمن معٲفی دِتھ، اگر تُہۍ یژھِو تُہۍ ہیٚکِو یِمن سزا تہِ دِتھ. تہٕ اللہ تعالیٰ فرماوان کہِ واللہ علیٖمٌ بما یعملوٗن. اللہ تعالیٰ چھُ تہِ سٲلِم زانان. اللہ تعالیٰ چھُ تمہِ سارنٕے چیٖزن ہٕنٛز خبر یہِ یِم کران ٲسۍ. اللہ تعالیٰ فرمان امہِ پوٚتُس 20مہِ آیتہِ بیناتس انٛدر وشرہُ بثمن بخسٍ دراہِمَ معدوٗدات. یِمو ہسا ژھُن کٕنِتھ حضرت یوٗسف علیہ الصلوۃ والسلام بخسٍ دراہِمَ معدوٗدات. کینٛژن درہمن ژھُن یِمو حضرت یوٗسف علیہ الصلوۃ والسلام کٕنِتھ، کینٛژن درہمن ژھُن یِمو کٕنِتھ. تہٕ مُفَسِریٖن کِرام لیکھان دپان یُس ہسا یہِ قٲفلہٕ اوس، یہِ قٲفلہٕ نسا لوٚگ نہٕ اچانک اور کینٛہہ، بلکہِ یہِ ہسا ٲس اللہ تعالیٰ سٕنٛز اکھ پٕلانِنٛگ. اللہ تعالیٰ ہَن اوس پٕلان اکھ بنومُت کہِ حضرت یوٗسف تہِ اوس پٲدٕ کوٚرمُت اللہ تعالیٰ ہن اور أمۍ سٕنٛز حِفاظت تہِ ٲس اللہ تعالیٰ سٕنٛدِس ذِمس انٛدر. اللہ تعالیٰ اوس یژھان کہِ بہٕ کرٕ حضرت یوٗسف علیہ الصلوۃ والسلامس حِفاظت. تَوے ہسا لوٚگ یہِ قٲفلہٕ کتھ کُن، اتھ بیابانس کُن. یعنی یہِ چھُ انسانس سۭتۍ تہِ منٛزٕ یِوان، انسانس سۭتۍ چھِ منٛزٕ تِم حٲدثہٕ پیش یِوان. یہِ چھُ سمجھان انسان مےٚ سۭتۍ گوٚو ظُلم، مگر اللہ تعالیٰ چھُ یژھان تمہِ ذٔریعہٕ أمِس کینٛہہ بہتریٖن چیٖز عطا کرُن. اور کینٛہہ چیٖز چھِ انسانس سۭتۍ گژھان، فلاسفرس چھِ زانان ظٲہری طور پر یہِ چھُ اوسمُت قٕسمت، مگر اتھ منٛز چھِ آسان اللہ تعالیٰ سٕنٛز اکھ حکمت پٔتۍ کِنۍ. یُس یہِ قٲفلہٕ چھُ، یہِ قٲفلہٕ تہِ لوگ اللہ تعالیٰ ہن اپٲری. یِتھ پٲٹھۍ اللہ تعالیٰ ہن اِنسان چھُ یژھان یہِ چھُ اتفٲقی اکھ واقعہ، مگر یہِ اوس اللہ تعالیٰ ہس اکھ پٕلان. یِتھ پٲٹھۍ حضرت حاجرہ علیہ الصلوۃ والسلام تہٕ حضرت اسماعیل علیہ الصلوۃ والسلام یِم دۄنوَے آیہِ اللہ تعالیٰ ہن بسٲیِم کتھ منٛز مکہس انٛدر. یِمن آو حُکُم کرنہٕ، مگر بُنیٲدی یُس مقصد اوس
सोस अरबुक यह मक्का छ यह आबाद कर अल्लाह ताला तथ पत्किन मकसद अल्लाह ताला यूं या इथे पे तो हजरत मूसा अलैहिस्सलातु वस्सलाम अमिस कर अल्लाह ताला परवरिश कत फिरौन सनिस महल खानस अंदर यह इतफाकी वाक़ा कि बल्कि अल्लाह ताला सन्स प्लानिंग गो सानी जिंदगी मज हेकन यम वाक़ा यिथ पे अपर काफिल इथे पे सानी जिंदगी मज उतार चढ़ाव अप डाउन हेकन यिथ पे अल्लाह ताला हजरत यूसुफ अलैहिस्सलातु वस्सलाम काफिला अपर सूज सानी जिंदगी मज सोच अल्लाह ताला युथ काफिला युस सनिस नारस क्या गसे गुलजार मगर अस गस सब्र आसुन अस गस भरोसा आसुन अस गस ट्रस्ट आसुन किमिस पे अल्लाह ताला पे अल्लाह ताला फरमान अम पे वुम आयत बैनातस अंदर वशरो बिथमन बख्सिन दराहिम मादूदात अमो हसा कर अमो हसा सुन ये कैसन दिरहमन हजरत यूसुफ अलैहिस्सलातु वस्सलाम कनित वकान फीही मिन ज़ाहिदीन और अत मज बेरगबत यानी हजरत यूसुफ कन्नस मज बेरगबत यम यसान पोसु ओसमन मुराद यम यसान कि मलिस नश गोस हटुन अत मज मुफस्सिरीन किराम लेखान कि यस अत ज़मीर छ दोन कुन लोटान अख तर्जुम छ यह गसान कि काफिलो वालो हसा कुन हजरत यूसुफ अलैहिस्सलातु वस्सलाम यमो अतन हुन दयम तर्जुम गस अत कि यम हसा बायो कुन हजरत यूसुफ अलैहिस्सलातु वस्सलाम दोनवे तर्जुम छ दुरुस्त दोनवे तर्जुम छ सही तो अल्लाह ताला फरमान यह सुन मुक्किन मगर कम कीमतस पे इमाम कुर्तबी रहमतुल्लाह अलैह अमकिस तफसीरस अंदर फरमान दपा अरब क्या ये बाय ये कनान हेवान कह चीज़ अगर यह चीज़ आ 40 दिरहमो हर गस कीमत दपान यम चीज़ तोलान तेल यम दिरहमन क्या करान वजन करान वन अगर 40 दिरहमो कम तेल गंजरावान यम मगर ये अल्लाह ताला कोर्मुत मादूदात दपान मादूद हसा 40 दिरहमो बोन कुन गो हजरत यूसुफ अलैहिस्सलातु वस्सलाम युस कीमत लोग सो 40 दिरहमो बोन बोन हजरत यूसुफ अलैहिस्सलातु वस्सलाम 40 दिरहमो बोन बोन कन अल्लाह ताला फरमान अमो हसा कुन यह हजरत यूसुफ अलैहिस्सलातु वस्सलाम पैगंबर आव कन अल्लाह ताला फरमान दपान बुस कैसन इंसान बुत हेवान मल अल्लाह ताला फरमान सूरह तौबा अंदर इन्नल्लाह अश्तरा मिनल मुमिनीना अनफुसहुम व अमवालहुम बिअन्न लहुमुल जन्नह अल्लाह ताला फरमान बुस कि इंसान मल हेवान बुस मुमिन हेवान मल कम इवज मुमिनीना अनफुसहुम व अमवालहुम अख तुम पान त मल हेवान बे तुंद माल दिवान बिअन्न लहुमुल जन्नह और तुम और दिवान जान तो माल बुस और दिवान जन्नत यह खरीद फरोख अख पत फरमा अल्लाह ताला युकातिलूना फी सबीलिल्लाह यम अल्लाह ताला सन्द वत मज क्या करान जिहाद करान या यम कत्ल गसन या कंस कत्ल करान अल्लाह ताला छ मल हेवान गो यह कुन्नुक तो हेनुक सौदा अल्लाह ताला ते करान अल्लाह ताला छ मुमिनस हेवान मल दुनियक लुक ये कंस गुलामस मल हेवान तम तमिस पत वनान नाव यह सोन गुलाम अल्लाह ताला ये कंस मल हेवान तमिस अल्लाह ताला फरमान मुमिन इन्नल्लाह अश्तरा मिनल मुमिनीना अनफुसहुम अमिस अल्लाह ताला थवान नाव यह गो मे क्या गुलाम मोन मगर अमिस मुमिन नाव दुनिया गुलाम ये मल हेवान तमन पे पेवान पन्न मलिकन कर खदमत तिज हिफाजत कर मगर अल्लाह ताला ये मल हेवान अल्लाह ताला अमिस बंदस क्या करान हिफाजत करान पाने दुनिया लुक ये मल हेवान कंस गुलामस तमिस गुलामस कह तनख्वाह आसान तमिस कह पोस आसान कह मगर अल्लाह ताला ये कंस मल हेवान अल्लाह ताला अमिस अजर दिवान बेगैर हिसाब बगैर हिसाब क्या दिवान अजर दुनिया लूक तम गुलामस दिवान कह अजर वजर न तमिस पोस आसान कह तम सम आसान मालिक सज क्या कर खदमत कर पत दुनिया गुलामस ये कह गलती गमिस डांट पे वसान अमिस बेइज्जती वसान अमिस चूह वसान ये अल्लाह ताला सज गुलामस कह गलती ग अल्लाह ताला सतर पोशी करान क्या अल्लाह ताला सत्तार सह क्या करान सतर पोशी दुनिया गुलाम यम ये गुलाम बड़ गसान पे आजाद करान यमिस वन वन गोख अल्लाह ताला नश ये कह गुलाम तमिस खदमत करान तमिस इबादत करान जार बार अल्लाह ताला तमिस नार जहन्नम नश क्या दिवान नजात दिवान गो अल्लाह ताला तह गुलामन क्या हेवान मल मगर मुमिनन अख तिहुंद माल हेवान मल बे तिहुंद जान हेवान और यह गुलामी वो तुम वारिया नफर वो इस्लामस मज गुलाम आय बन तम तथ गुलामी पे फख्र करान पे ज़ैद बिन हारिसा रज़ी अल्लाह तआला अन्हु यह पन्न वालिदैन समिस गुन नानी हाल अमिस मातामाल गुन डाको त्रो बुथ अत काफिलस पे त्रो
ڈاکُلا حملہٕ اور یہِ آو قٲد کرنہٕ پٮ۪ٹھ آو یہِ یمنہٕ پٮ۪ٹھ اَننہٕ پَتہٕ آو یہِ مکہَس منٛز کٕننہٕ اُکاز کِس بازرَس منٛز. اَتھ اُکاز کِس بازرَس منٛز دیُت یہِ حضرت خدیجہ رضی اللہ تعالیٰ سٕنٛدۍ بابتھن. تٔمۍ دیُت یہِ گِفٹَس منٛز حضرت خدیجہ رضی اللہ تعالیٰ عنہَس. حضرت خدیجہ رضی اللہ تعالیٰ عنہا چھِ أمِس گِفٹَس منٛز دِوان رسول اللہ صلی اللہ علیہ وسلم أمِس غلامَس. پَتہٕ ییٚلہِ کینٛہہ ٹایم گوٚو أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن لٔج پَتہ سون یُس یہِ نیٚچوٗ چھُ یُس اَسہِ ڈاکو نیوٗ سُہ ہسا چھُ کُنمُت کَتہِ مکہَس منٛز. حاجو ووٚن یِمَن کیٛازِ یِم ٲسۍ حج کَرنہِ یِوان حاجو ووٚن یِمَن سُہ چھُ فلٲنۍ جایہِ. أمۍ سُنٛد مول موج آو أمۍ سُنٛد مام آو یِم آیہِ مکہ. اَتہِ کوٚر یِمو معلوٗم یہِ کٔمۍ چھُ مٔلۍ ہیوٚتمُت. اَتہِ ووٚنُکھ یِمو دوٚپُکھ یہِ چھُ رسول اللہ سمو مٔلۍ ہیوٚتمُت. تِم اوس نہٕ مٔلۍ ہیوٚتمُت أمِس اوس گِفٹَس منٛز آمُت دِنہٕ. بہرحال یِمن آو وَنہٕ یہِ چھُ أمۍ سُنٛدُے غلام. یِم گٔے پیغمبر کریٖم صلی اللہ علیہ وسلمَس نِش عرض کوٚرُس یا رسول اللہ صلی اللہ علیہ وسلم یُس یہِ غلام تۄہہِ چھُون یہِ حظ چھُ سون نیٚچوٗ تُہۍ یوٗتاہ پونٛسہٕ أمِس مٔنگِو أسۍ دِمو مانگے دام دِمو أسۍ یوٗتاہ تُہۍ تہِ مٔنگِو أسۍ دِمو تُہۍ. رسول اللہ صلی اللہ علیہ وسلم چھُ یِمن فرماوان بہٕ کَرٕ نہٕ پونٛسَن ہُنٛد سودا کینٛہہ أسۍ پرٛژھو کٔمۍسٕے زید بِن حارثہ رضی اللہ تعالیٰ عنہَس. اگرے ییٚتہِ گژھنہٕ خٲطرٕ آسہِ تۄہہِ سۭتۍ تیار مےٚ چھُنہٕ پونٛسہٕ وونٛسہٕ ضوٚرَتھ أمۍسٕے پرٛژھو. بہرحال اَمہِ پَتہٕ اوس حضرت زید بِن حارثہ رضی اللہ تعالیٰ بُلاونہٕ. أمِس آو وَنہٕ وَن ژٕ کیٛاہ چھُکھ وَنان. مول ووٚنُس صحت ژٕ چھُکھ نا نیٚچوٗ اَسہِ ییٚتہِ کیٛاہ بیٚہکھ غلام یمن یہِ ژےٚ چھُے گرٕ زٔمیٖن زِراعت چھِ پَکھ توٗرۍ. زید بِن حارثہ رضی اللہ تعالیٰ چھُ یِمن اَکُے جواب دِوان دَپان مےٚ چھُنہٕ تور یُن مےٚ چھِ أمۍ سٕنٛز غلٲمی پسنٛد. اور اَمہِ پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم پَتہٕ اعلان کران مکہَس منٛز کہِ زید بِن حارثہ چھُ أزکہِ پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم ہُنٛد اولاد. اور اَتھ غلٲمی پٮ۪ٹھ اوس پَتہٕ زید بِن حارثہ فخر کران کہِ اگر ژٕ بہٕ غلٲمی بَنیوس میون تقدیٖر بَنیو کَتٮ۪ن أتی بہٕ اوٚنُس تقدیٖرنٕے اور اور یہِ اوس میون بخت یہِ غلٲمی بَنُن. دُنیٲیی طور پر وٕچھو یہِ بَنیو غلام مگر اَتھ غلٲمی پٮ۪ٹھ کیٛاہ اوس سُہ پَتہٕ کران فخر مےٚ گٔے غلٲمی کٔمۍ سٕنٛز حٲصِل رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز. یا یِتھَے پٲٹھۍ وٕچھو تُہۍ بِلالِ حبشُک اوس ایتھوپیُک اوس پَتہٕ آو سُہ کوٚت مکہ. پَتہٕ ییٚلہِ اِسلام قبوٗل کوٚرُن پَتہٕ دِتُس چھوپ پَتہٕ دیُت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ ہن مٔلۍ تٔمۍ کوٚر آزاد. یہِ اوس غلام مگر اَتھ غلٲمی پٮ۪ٹھ اوس حضرت بِلال رضی اللہ تعالیٰ کیٛاہ کران فخر کران. تۄہہِ چھو پَتہ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھِ أمِس فرمان بیٚیہِ صحابہ سیدنا بِلال یہِ گوٚو سون بِلال. حبشُک اوس کرٛہنہِ ژَمہِ ہُنٛد اوس ناسَس ٲس ویٚٹھ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھِ فرماوان یہِ گوٚو سیدنا بِلال یہِ گوٚو سون بِلال. گوٚو کُنہِ ساتہٕ چھُ اِنسان ہٮ۪کان غلام تہِ بَنٲیِتھ أمِس چھِ اَپ ڈاوُن یِوان مگر یِم سٲلِم چیٖز چھِ آسان أمۍ سٕنٛدِ خٲطرٕ خٲر. یِتھ پٲٹھۍ تُہۍ وٕچھو حضرت یوٗسف علیہ الصلوۃ والسلام یہِ آو غلام بَناونہٕ مگر اَمی غلٲمی بَنوو حضرت یوٗسف علیہ الصلوۃ والسلام کیٛاہ بادشاہ. گوٚو یِم زندگی منٛز چھِ یِم مَرحِل یِوان یِم چھِ آسان اللہ تعالیٰ سٕنٛدۍ پٕلان. دوٚیِم نۄقطہٕ تہِ وٕچھو تُہۍ یَتھ منٛز حضرت یوٗسف علیہ الصلوۃ والسلام سُہ کوٗتاہ حُسُن اوس. پیغمبر کریٖم صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ معراجَس کھٔتۍ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ ترٛیٚیمِس آسمانَس پٮ۪ٹھ گوٚو مےٚ مُلاقات حضرت یوٗسف علیہ الصلوۃ وسلامَس. سُہ چھُ معراجُک واریاہ حدیٖث بوٚڑ مُسلِمَس اندر چھُ کِتاب الایٖمانَس اندر. پَتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرمان ییٚلہِ ہسا مےٚ حضرت یوٗسف علیہ الصلوۃ وسلام وُچھ تہٕ رسول اللہ صلی اللہ علیہ وسلم فرمان اوٗتیا یوٗسفہ شطر الحسن حضرت یوٗسف علیہ الصلوۃ وسلامَس اوس اللہ تعالیٰ ہن دیُتمُت نٮ۪صٕب حُسن یعنی یوٗتاہ دُنیاہَس منٛز حُسن اوس نٮ۪صٕب اوس کٔمِس حضرت یوٗسف علیہ الصلوۃ وسلام نٮ۪صٕب حُسن. مگر یِہوے حضرت یوٗسف تُہۍ وٕچھِو تُہۍ قرآن چھُ وَنان یہِ ہسا آو کٕننہٕ وَشَرَہُ بِثَمنٍ بَخْسٍ دَرَاہِمَ مَعدوٗدات یہِ آو کینٛژَن دِرہمَن کیٛاہ کَرنہٕ کٕننہٕ. ییٚمِس یوٗتاہ حُسن اوس یہِ کٔژَن آو کٕننہٕ یعنی معدوٗدات چھِ وَنان 40 دِرہم کَم 40 دِرہم کَم آو حضرت یوٗسف علیہ الصلوۃ وسلام کٕننہٕ. گوٚو حُسنہِ ظٲہِرَس پٮ۪ٹھ چھُنہٕ آسان گژھُن تَوَے فرمو رسول اللہ صلی اللہ علیہ وسلم اِمام بُخاری اوٚنمُت کِتاب الایٖمان کِتاب النِکاحَس اندر فرمو رسول اللہ صلی اللہ علیہ وسلم تُنکِحُل مَرأَۃَ أَربَعِیٖن تُہۍ چھِو کٲنٛسہِ زَنہِ سۭتۍ کران نِکاح 4 چیٖز چھِو وٕچھان. 4 چیٖزَن منٛز کیٛاہ چھِ وٕچھان مالِہا أمۍ سُنٛد مال چھُ وٕچھان. اگر أمِس خاندانَس منٛز مالہٕ واجٮ۪ن ٲسِو تُہۍ چھِو اَتھ پٮ۪ٹھ تہِ نِکاح کران أمِس سۭتۍ. ؤلہِ حسبِہا اگر اَتھ خاندانَس منٛز حسبِ نصب اوس بوٚڑ اَتھ پٮ۪ٹھ تہِ چھِو کیٛاہ کران تُہۍ نِکاح کران اَتھ پٮ۪ٹھ تہِ چھِو نِکاح کران. ؤلہِ جمالِہا تُہۍ چھِو کیٛاہ وٕچھان حُسن تہِ چھُو وٕچھان خوٗبصوٗرت ٲس اَتھ بُنیادَس پٮ۪ٹھ تہِ چھُو نِکاح کران. ؤلہِ دیٖنِہا دیٖن تہِ چھُو وٕچھان اَتھ بُنیادَس پٮ۪ٹھ تہِ چھُو نِکاح مگر رسول اللہ صلی اللہ علیہ وسلم فرمو فضفر ذاتِ دیٖن دیٖنَس دِزِ کیٛاہ ترجیحات دیٖنَس دِزِ ترجیحات. شاریٖن حدیٖث چھِ اَتھ حدیٖثَس کران شرح کہِ رسول اللہ صلی اللہ علیہ وسلم کیٛازِ فرمو دیٖنَس دِزِ ترجیحات. دَپان گۄڈٕنٮ۪تھ ہسا چھِ أسۍ مال وٕچھان دَپان یہِ مال چھُنہٕ روزُن کُنہِ ساتہٕ آسہِ کُنہِ ساتہٕ ہیٚکہِ واپَس تہِ گٔژھِتھ سُہ یَتھ منٛز سوداہَس منٛز گوٚو گاٹہٕ سٲلِم گژھِ اوٗرۍ. دَپان دوٚیِم ہسا چھِو تُہۍ وٕچھان
حسب نسب کانٛہہ خاندان چھُ بوٚڑ ووٚڑ دَپان اَتھ خاندانَس منٛز گژھِ یُتھ واقعہ تہِ یِہِنٛدۍ کریکٹر گِرَن ییٖتیاہ تہِ یہِ خاندان وَسہِ کیٛاہ بۄن یہِ گژھِ پٔستی منٛز وَسہِ یہِ خاندان اَمیُک عزت گژھِ مِلیا میٹھ کانٛہہ نیرٮ۪کھ اَتہِ خاندان منٛز چھُ نیران کانٛہہ نفرا یُس عزت چھُ کیٛاہ کران رَبہِ منٛز ژھٕنان وٲلِتھ دَپان تَمہِ پَتہٕ چھُ تُہۍ وٕچھان حُسنہِ جمال یہِ تہِ چھُنہٕ روزان وول اور ساینس چھُ وَنان دَپان گۄڈٕنٮ۪تھ یۄس ہسا شکٕل چھِ بدلان خانٛدرٕ پَتہٕ سۄ چھِ لٔڑکی بدلان أمۍ سٕنٛز شکٕل چھِ جلدی کیٛاہ گژھان چینج گژھان أمۍ سٕنٛزِ شکلہِ منٛز چھِ گۄڈٕنٮ۪تھٕے چینج گژھان دَپان ژوٗرِم چیٖز سُہ چھُ دیٖن اَتھ چھَنہٕ چینجِنٛگ گژھان دیٖندار چھُ دیٖندارٕے روزان تَوَے فرمو رسول اللہ صمو کہِ ترجیح دیٖزیو کَتھ دیٖنَس دیٖنُک مطلب چھُنہٕ اَسہِ چھُ اِنٹرٛوڈَکشَن دیٖنُک یُس یہِ تعارُف چھُ اَسہِ سُہ چھُ اَسہِ غلط أسۍ چھِ ییٚلہِ کٲنٛسہِ وَنان نہ سُہ چھِ نٮ۪ماز پَران سانہِ ذہنَن منٛز چھُ یِہوے یِوان سُہ چھِ نٮ۪ماز پَران قۄران چھِ پَران دیٖن چھُنہٕ یُتُے یوت کینٛہہ دیٖنَس چھُ اَکھ جامع اَکھ تعارُف حضرت خدیجہ رضی اللہ تعالیٰ ییٚمہِ ساتہٕ نِکاح چھَنہ کَران رسول اللہ صلی اللہ علیہ وسلم سۭتۍ رسول اللہ صلی اوس نہٕ وٕنہِ نبوتُک اعلان کوٚرمُت کِہیٖنۍ پیغمبر کریٖم صلی اللہ علیہ وسلم ٲسۍ تَمہِ ساتہٕ 15 وٕہٕرۍ ییٚمہِ ساتہٕ حضرت خدیجہ رضی اللہ تعالیٰ سۭتۍ کوٚرُکھ نِکاح یعنی 15 ؤری چھَس منٛز باغ گیپ مگر سۄ چھِ وٕچھان رسول اللہ صلی اللہ علیہ وسلم سٕنٛز امانت دٲری تٔمۍ سُنٛد کریکٹر پیغمبر کِس بُنیادَس پٮ۪ٹھ کوٚر نہٕ تٔمۍ نِکاح تَمہِ ساتہٕ تٔمۍ کوٚر کریکٹر وٕچھ تٔمۍ رسول اللہ صلی اللہ علیہ وسلم تٔمۍ سُنٛد کِردار تَتھ بُنیادَس پٮ۪ٹھ کوٚر تٔمۍ نِکاح تَوَے چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان ییٚتٮ۪ن فَصبُر بِذاتِ دیٖنَس دیٖزیو ترجیح دیٖن ٲسۍزیو وٕچھان دیٖن مطلب گوٚو سٲلِم دیٖن أمۍ سُنٛد کِردار أمۍ سُنٛد کریکٹر أمۍ سُنٛد وۄتھُن أمۍ سُنٛد بِہُن یِم سٲلِم چیٖز گژھن وٕچھِنۍ گوٚو یُس یہِ چیٖز چھِ أسۍ وٕچھان کہِ یہِ حسبِ نسب دیٖنَس منٛز چھُنہٕ اَتھ اہمیت نہ تَوَے چھُ قرآنَس منٛز اللہ تعالیٰ فرماوان یا ایُہا الناس اِنا خلقناکُم مِن ذکر و اُنثیٰ وجعلناکُم شُعُبًا وقبائل لِتعارفوا اے اِنسانو اَتھ چھُنہٕ گژھان موٗمِنَن خطاب نہ چھُ مُسلمان یا ایُہا الناس لُکو بُدو کرٛسچنو عیٖسایو جیٖوٕ سارنٕے گژھان خطاب تُہۍ بَنٲیِو اللہ تعالیٰ ہَن أکِس اِنا خلقناکُم مِن ذکر و اُنثیٰ أکِس مٲلِس أکِس ماجہِ نِش سُہ اوس حضرت آدم علیہ الصلاتُ وسلام بیٚیہِ اما حوا علیہ الصلاتُ وسلام یِم دۄنوَے آیہِ بَناونہِ کَتھ میٚژِ گوٚو تُہٕنٛز یۄس یہِ بُنیاد چھِ یہِ کیٛاہ چھِ یہِ چھِ میٚژ کانٛہہ اِنسان آو نہٕ سۄنَس تہٕ سَرتَلہِ بَناونہٕ کینٛہہ پَتہٕ اللہ تعالیٰ فرماوان اِنا خلقناکُم مِن ذکر و اُنثیٰ وجعلناکُم شُعُبًا وقبائل پَتہٕ تھٲیِو مےٚ تُہۍ ناو الگ الگ بَٹ چھِ میٖر چھِ لون چھِ الگ الگ زٲژٕ بَنایمو لِتعارفوا اَتھ چھَنہٕ کانٛہہ حقیٖقت اَتھ منٛز چھُنہٕ کانٛہہ تھَزر بَجر لِتعارفوا تاکہِ تُہۍ کٔرِو اَکھ أکِس تعارُف اگر أکسٕے محلَس منٛز چھِ اَکی ناوٕکۍ 4 نفر یِم چھِ اَسہِ تران فِکرِ بَٹ چھُ میٖر چھُ یِم چھِ اَمی سۭتۍ تران فِکرِ دَپان اللہ تعالیٰ یہِ چھُ تعارُف اَکھ اِنَّ اَکرَمَکُم عِندَ اللہِ اَتقاکُم اللہ تعالیٰ ہَس نزدیٖک چھُ بہتریٖن سُہ اِنسان ییٚمِس تقوا آسہِ یُس خوفہِ خۄدا آسہِ یُس اللہ تعالیٰ ہَس کیٛاہ آسہِ کھوژان آسہِ تہٕ اللہ تعالیٰ ہَس نزدیٖک چھُ سُے تہٕ حضرت یعقوٗب حضرت یوٗسف علیہ الصلاتُ وسلام اَتہِ بَناونہٕ کیٛاہ غلام اللہ تعالیٰ فرماوان اَمہِ پوٚتُس اللہ تعالیٰ فرماوان وَکانَ فیٖہِ مِن الزاہِدیٖن یِم ٲسۍ اَتھ منٛز کانٛہہ دِلچسپی ٲس یِمَن حضرت یوٗسف کٕننَس منٛز کینٛہہ یعنی پونٛسہٕ اوس نہٕ یِمَن مُراد کینٛہہ یِمَن اوس مُراد حضرت یوٗسف علیہ الصلاتُ وسلام اَمہِ وَتہِ نِش کیٛاہ کَرُن الگ کَرُن پونٛسہٕ نہ سا اوس نہٕ یِمَن مُراد کینٛہہ تُہۍ وٕچھِو حضرت یعقوٗب علیہ الصلاتُ وسلام اوس یَژھان کہِ حضرت یوٗسف علیہ الصلاتُ وسلام گوٚژھ نہٕ دوٗر گژھُن مگر قٲفلہٕ وٲلۍ چھِ وَنان جلدی جلدی ژھٕنون کٕنِتھ یِمو قٲفلہٕ والیو ہیوٚت یہِ غلام بَناوُن اللہ تعالیٰ ہَن کیٛاہ بَنوو بادشاہ اللہ تعالیٰ ہَن بَنوو حضرت یوٗسف علیہ الصلاتُ وسلام بادشاہ یِم چھِ اللہ تعالیٰ سٕنٛدۍ پٕلان آسان کہِ اَمہِ پوٚتُس چھِ قٲفلہٕ أمِس ہٮ۪وان تہٕ یِم چھِ اَمہِ پوٚتُس نیران سفر لاگان شروٗع کَرٕنۍ اَتہِ جایہِ پٮ۪ٹھ وۄنۍ چھُ یِمَن کوٚت واتُن مِصر کُن واتُن تہٕ اللہ تعالیٰ چھِ اَمہِ پوٚتُس فرماوان وقال الذی اشتراه من مصر لامرأتی اکرمی مثواه عسى ان ينفعنا او نتخذه ولدا ییٚلہِ ہسا وۄنۍ مِصر ووت تہٕ ییٚمہِ ہسا اَتہِ مِصرَس منٛز ہیوٚت عزیٖز مِصرٮ۪ن أمۍ ووٚن پنٛنہِ خاندار أمِس کٔرۍزِ عزت بیٚیہِ تھٲیزِ اَصٕل جایہِ مُمکِن چھُ أسۍ بَناوُن یہِ نیٚچوٗ یا دِ اَسہِ یہِ نفع تہٕ اللہ تعالیٰ فرمان وَکَذَلِکَ مَکَّنَ لِیوٗسُفَ فِی الْأَرْضِ وَلِنُعَلِّمَہُ مِن تَأْوِیلِ الْحَدیٖث یِتھ پٲٹھۍ ہسا جمٲے اللہ تعالیٰ ہَن قدم کَتہِ مِصرَس منٛز حضرت یوٗسف علیہ الصلاتُ وسلام سۭتۍ یِتھ پٲٹھۍ ووت حضرت یوٗسف اِنشاء اللہ تعالیٰ یُس نوٚو جُمعہ آسہِ نٔیِس جُمعس منٛز کَرو اَتھ 20مہِ آیتہِ 21مہِ آیتہِ بیانات تِلاوت اللہ تعالیٰ ہَس کُن چھُ دُعا اللہ تعالیٰ دِنۍ بوزنہٕ سۭتۍ عمل کَرنُک توفیٖق